اسلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ ماہِ رمضانَس رِلیٹِڈ کَتھ۔ دوستو، تۄہہِ آسیو پَیی کہِ کٔشیٖرِ ہِنٛدۍ لُکھ ٲسۍ وٕنِس تام پیاران کہِ اَسہِ چھا پگاہ روزٕ روزُن کِنہٕ کٲلکٮ۪تھ چھُ روزٕ روزُن۔ فِلحال چھِ اَتھ رِلیٹِڈ یہِ اَپڈیٹ آمُت برونٛٹھ کُن کہِ وٕنِس تام ٲسۍ ژٔنٛدٕر ژھانڈان، یُس زَن اَمِچ کٔمِٹی چھِ تِم ٲسۍ وٕنِس تام ژٔنٛدٕر ژھانڈان، لیکِن تِمَن چھَنہٕ أتھۍ ہٮ۪مٕژ کِہیٖنۍ تہِ۔ وۄنۍ چھِ تِمو ڈِسِجَن نِمُت کہِ وۄنۍ ہَسا روزو أسۍ پگاہ روزان کینٛہہ، وۄنۍ ہَسا چھِ کٲلکٮ۪تھ روزٕ روزُن۔ تہٕ سعوٗدی عربَس منٛز ہَسا یی پگاہ چھِ تِمَن چھِ ژٔنٛدٕر آمُت أتھۍ تہٕ تِمَن چھُ پگاہ وۄنۍ روزٕ روزُن تہٕ اَسہِ چھُ روزُن کٲلکٮ۪تھ۔ دوستو، یہِ ٲس اَتھ رِلیٹِڈ اَپڈیٹ آمُت۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ اگر چَنلہِ پٮ۪ٹھ چھِ نٔے چَنل کٔرۍزیو ضروٗر سَبسکرٛایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز۔ تُہۍ سَمجِو تۄہہِ سارنٕے، اللہ حافِظ۔